السلام علیکم ورحمۃ اللہ وبرکاتہ۔ دوستو، وٕنکیٚنَس چھُ اکھ ویڈیو کٔشیٖرِ منٛز وٕنکیٚس واریاہ زیادٕ وائرل، یَتھ منٛز اکھ بٕڈٕ چاے چھُ زنان وار کران۔ اور یہِ چھِ تِم جوک وَنان، مطلب، اِنسانَس چھُ اَسنُے یوت یِوان، ژھۄٹھ بوٗزِو تُہۍ یُتُے۔ تُہۍ وٕچھزیو یہِ ویڈیو کلپ اینڈس تام، پتہٕ وٕچھزیو ویڈیوس کیٛاہ مزٕ چھُ۔ باقٕے چینل چھو نہٕ سبسکرائب کٔرمٕژ، ضروٗر کٔرزیو سبسکرائب، اور بیٚیہِ ؤنۍزیو أمِس مُتعلق لاسٹس کینٛہہ کتھٕ، یہِ چھا یہِ ٹھیٖک کران کہِ غلط، تہِ ؤنۍزیو کمنٹ باکسس منٛز۔ باقٕے وٕچھِو تُہۍ گۄڈٕ ویڈیو۔ آز برونٛٹھ 20 ؤری ٲسۍ مےٚ لوٗکھ نِوان، تَمہِ ساتہٕ ٲس مےٚ نظر کران، یہِ گوٚو شاہ رُخ خان۔ تہٕ آز چھُس نہٕ بہٕ شاہ رُخ خان کینٛہہ، آز چھُس بہٕ دھرمین دانٛد۔ تیٚلہِ چہِ زَنہِ منٛز کَم صِفت ٲسۍ، أزچہِ زَنہِ منٛز کَم صِفت۔ تیٚلہِ زٔنۍ بٲے وۄتھان پاشہِ ٲخرَس، اَتھٕ بُتھ بٲے چھَلان، آیہِ عیالَس بٲے کران دۄیہِ خٲر۔ تہٕ بُنہٕ تَل چھِ نیران، کران چھِ آں، یورٕ چھِ کران آں، زَن چھِ نیران بُنہٕ تَل آٹوٗ۔ ہاٹس آے، کیٛاہ کَرٕ وعدس، کیٛاہ کَرٕ وعدس آے۔ مےٚ وَنہِ ہے دم گوٚمے ہاٹس آے، کیٛاہ کَرٕ۔ افسوس، یہِ ما گوٚو نِم دُنیا۔ کر أمِس پونٛسہٕ واپس۔ ہاں، گوٚوا ٹھیٖک، گوٚوا ٹھیٖک۔ اتھ لیکھِ زِ یہِ ہسا موٗد اچانک، مگر روٗد وۄدنی۔ یا بس، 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 پھر اچانک۔ سُہ چھُنہٕ آسان یِتھ کٔنۍ سُہ گژھان۔ أزِچ زٔنۍ چھِ نیٚنٛدرِ وۄتھان، یہِ چھَنہٕ گۄڈٕنٮ۪تھ مانٲنی بۄنمِس پوہرَس منٛز آرام ترٛاوُن۔ یہِ دَپان، ییٚلہِ بہٕ ترٛاوٕ آرام، تیٚلہِ ترٛاوو بہٕ پیٚٹھمِس پوہرَس پٮ۪ٹھ۔ ییٚلہِ صُبحَس وۄتھان چھِ نیٚنٛدرِ، وُنہِ تَل چھِ نیران، کران چھِ آں، یورٕ چھِ کران آں، زَن چھِ نیران وُنہِ تَل آٹوٗ۔ ییٚلہِ یہِ بۄن چھُ وَسان، وَنان چھِ، "یا اللہ پروردگارا، میٲنِس خاندَس رَٹھ تہٕ گنٛڈ۔ یا اللہ، میانہِ خاندٕ، میانہِ چھِ وَنان، یا۔" پَتہٕ ییٚلہِ دیگ تُلان چھِ ٹھانٛڈ، کران چھِس بسم اللہ، سجدے نال رہیں گے تو عیش کرو گی زندگی کے سارے مزے۔ پانہٕ بٲتھ ہٮ۪تھ چھِ وۄتھان نژان۔ ٹھیٖک چھا؟ ٹھیٖک۔ وٕچھِو تۄہہِ یہِ ویڈیو کلپ، کوٗتاہ مَزٕ چھُ لگان اَتھ ویڈیوَس وٕچھنَس، اِنسانَس چھُ اَسنُے یوت یِوان، لیکن پھر بھی أمِس تھٲیِن اللہ تعالیٰ صحت۔ أمِس اوسُکھ واریاہو لیوٚکھمُت کمنٹ باکسَس منٛز، یہِ ہسا چھُ یِوان بُجرَس منٛز کھۄر ترٛوومُت، ژےٚ پَزی اللہ تعالیٰ سٕنٛز عبادت کَرٕنۍ۔ کیٛاہ أمِس چھُکھا ٹھیٖک ووٚنمُت؟ أمِس چھےٚ واریاہ کمنٹ کَرِمَژٕ، بیکل کمنٹ تہِ، لیٚکہٕ تہِ چھَس کَجمَژٕ کمنٹ باکسَس منٛز۔ تُہٕنٛز راے کیٛاہ چھِ أمِس مُتعلِق؟ تُہۍ تہِ دِیِو پَنٕنۍ اَصٕل راے۔ غلط کمنٹ کٔرۍزیو نہٕ کینٛہہ۔ باقٕے دِیِو اِجازت، اللہ حافظ۔ چینل چھو نہٕ سبسکرائب کٔرمٕژ، ضروٗر کٔرۍزیو سبسکرائب۔ اور یِتھۍ نفر گژھن سانہِ کٔشیٖرِ منٛز آسٕنۍ، یِم باقین اسناون۔ دِیِو اِجازت، اللہ حافظ۔